اور کورِ سارے چھِ دَپان، "آز اوس سانہِ گامہٕ نِکاح"، تھٲے تِمو سٹیٹس، 300 نفرو وٕچھ تٔمِس کورِ ہُنٛد بُتھ۔ استغفر اللہ۔ اکھ امپارٹنٹ مسلہٕ، یہِ بوٗزِو تُہۍ ضروٗری، بلکہِ یہِ چھُس بہٕ اعلان کران، یہِ میڈیا تھوٚو پوٗرٕ کٔشیٖرِ، مرد، خاتوٗن، جوان، ٹھیٖک چھا؟ یہِ بوٗزِو تُہۍ پوٗرٕ دھیان سان۔ ییٚمہِ ساتہٕ أسۍ نِکاح چھِ کران، أسۍ چھِنہٕ مہرِنۍ اَنان۔ گۄڈٕنیتھٕے چھِ أسۍ کران کٲم، مہرِنۍ یُتھُے أسۍ أنۍ، أسۍ کَتہِ چھِنہٕ سۄ اندر ژانان؟ گۄڈٕ چھِن تھاوان ٹٮ۪نٹَس منٛز۔ کَتہِ؟ تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یِم تہِ گامٕکۍ لڑکہٕ، یار دوس، رشتہٕ دار، اَمہِ پتہٕ چھِ یِوان یِم زنان مٔڈۍ، دَپان، تِمن چھُ آسان 4 رٮ۪تھ برونٛٹھ پریکٹس چلان، مہرِنہِ کِتھ کٲٹھۍ تُلو مۄہر، کیٛاہ تُلو؟ یِوان چھِ تِم ٹٮ۪نٹَس منٛز، چھُ گژھان مہرِنہِ ابیا ہیوٚر، نقاب ہیوٚر، ہاں، کیٛاہ چھُ آسان پٮ۪ٹھ پردٕ گوٚو ہیوٚر۔ تمام گامٕکۍ لڑکہٕ چھِ آسان سنیپ چیٹ ہٮ۪تھ۔ تۄہہِ چھا سمجھ یِوان؟ مہراز لال چھُ أنٛدرٕ کَنۍ۔ سُہ کوٗتاہ بے غیرت چھُ سُہ مہراز لال، سُہ لڑکہٕ، ییٚمۍ سٕنٛدۍ گرٕ واجنہِ گۄڈٕ وٕچھان گامٕکۍ لڑکہٕ بُتھ، سُہ چھُ پتہٕ 4 دۄہہِ وٕچھان۔ نہ، یہِ چھُنہ سونٛچُن لایق کتھ؟ تۄہہِ چھا باسان یہِ چھُ مسلہٕ؟ بہٕ چھُس دَپان تٔمِس کَتہِ سۄ غیرت کہاں ہے؟ سُہ چھُ بے غیرت۔ مےٚ چھُ باسان تٔمِس لڑکس ہیوٗ بیوقوف چھُنہٕ کٕہٕنۍ، یُس پننہِ گرٕ واجنہِ ہُنٛد بُتھ ہایہِ گۄڈٕ گامہٕ کٮ۪ن لڑکن، گامہٕ کٮ۪ن بُزرگن۔ نہ، تۄہہِ چھا باسان کِنہٕ نہ؟ سٲری چھِ آسان ٹٮ۪نٹس منٛز ویڈیوگرافی، بیٚیہِ تہِ زنان مٔڈۍ۔ تُلۍ ساروٕے ویڈیو، فوٹو، کیٛاہ تام۔ وۄپر مرد چھُ گۄڈٕنِکے دۄہ تُلان، ہُہ چھُ پتہٕ تُلان گرٕ واجنہِ سۭتۍ 5 دۄہہِ، دَپان چھُس، "فوٹو تُلہٕ ہا۔" ہُمو آسان تُلمٕتۍ۔ ہُمو آسان انسٹاگرامس تہٕ کھولمُت، فیس بُکس تہٕ۔ بظٲہِر باسہِ تۄہہِ تھوڑا یہِ مذاق انداز، مگر تۄہہِ چھَنہٕ پَے یہِ کوٗتاہ بوٚڑ نوسُر چھُ کٔشیٖرِ منٛز۔ چھا کِنہٕ نہٕ؟ یہِ چھُ بوٚڑ نوسُر، اور یہِ چھُ خطرناک، کینسر بٮ۪مارِ کھۄتہٕ بٔڑ بٮ۪مٲرۍ چھِ یہِ۔ کیٛازِ؟ کم از کم اگر کٲنٛسہِ، اللہ تعالیٰ بچٲیِن، کینسر بٮ۪مٲرۍ آسہِ، ایمان وول آسہِ، بٮ۪مارِ منٛز مَرِ، مےٚ باسان اللہ تعالیٰ کَرٮ۪س گۄناہ معاف، بچن بتھ چھَس۔ مگر بدکٲری چھِ بے ایمان بناوان۔ کیٛاہ چھُ بناوان؟ آ، یہِ چھُ کُنہِ ساتہٕ ایمان تہِ کٕنناوان۔ کیٛاہ چھُ کٕنناوان؟ اَمی چھُس بہٕ وَنان، اَتھ اَنو بُنیادٕے کٔڑِتھ۔ کیٛاہ اَنہوس کٔڑِتھ؟ وٕچھ سا، تَتہِ منٛز بُتھُے یوت یَلہٕ آسان، ہاف چھُنہٕ آسان تہِ فِراک یَزار لٲگِتھ، نَرِ تہِ چھِ آسان یَلَے، جسم چھُ آسان أتھۍ یِوان، اور لڑکہٕ چھُ فوٹوگرافی کران۔ مہراز لال چھُ أنٛدرٕ کَنۍ خۄش، تٔمِس چھےٚ پَے، وۄپر مردو تُلۍ فوٹو، ویڈیو، تِمو تُج سیلفی میانہِ گرٕ واجنہِ سۭتۍ، تٔمِس ہیوٗ بے غیرت چھُنہٕ کٕہٕنۍ۔ وۄنۍ دٔپِو تُہۍ، یہِ کِتھ کٲٹھۍ کرو کنٹرول؟ بہٕ وَنَے علاج کنٹرول کِتھ کٲٹھۍ کرو۔ تُہۍ کٔرِو پننٮ۪ن گرن ہٕنٛز یِم زَنہِ کنٹرول۔ کیٛاہ کٔرِو؟ کیٛازِ؟ یہِ نوسُر چھُ یِمٕے پھٔہلاوان۔ یِم چھِنہٕ مردن مانان۔ گریُک خاندار زن ونیٛاو کُنہِ ساتہٕ، ہتا یہِ ہاے چھُ عٲب گژھان، أسۍ ہے ژانون مہرِنۍ اندر۔ نٮ۪برٕ کَنے چھُ وۄپر یِم دَپٮ۪س، ہتا ہو، وۄنۍ ہٲیِو تُہۍ دیٖن، تُہۍ درٛٲیوٕ عالمس ووٚن۔ یِم چھِنہٕ واٹھ دِوان۔ بوٚڑ ٹینشن چھُ ییٚتہِ سانٮ۪ن گرن منٛز چھُ زنان راج۔ کیٛاہ چھُ؟ اور یتھ گرس منٛز زنان راج تاج آو، مرد جُکے، تتھ گرس چھنہٕ بربٲدی زیادٕ ٹایم لگان۔ وۄنۍ دٔپِو تُہۍ، ژٕ چھُکھا خاتوٗنن یہِ انسلٹ کران؟ واللہ نہ۔ یِمن چھُ عزت دیُتمُت اللہ تعالیٰ ہن۔ بلکہ خاتوٗن ہٕنٛدِ مقام خٲطرٕ چھُ یوٗتاہ کٲفی۔ نبی چھِ تولُد سپدیمٕتۍ خاتوٗنن نِش، صحابہ چھِ تولُد سپدیمٕتۍ خاتوٗنن نِش، اولیاء اللہ، قطب، ابدال، یِم چھِ زٲمٕتۍ کٕمن؟ خاتوٗنن۔ نبی زاو خاتوٗن، مگر اللہ تعالیٰ ہن چھنہٕ کٕہٕنۍ تہِ خاتوٗن سوٗزمُت نبی بنٲوِتھ۔ چھنا؟ نبی کیٛازِ آیہِ نہٕ کانٛہہ خاتوٗن سوزنہٕ بنٲوِتھ؟ ضروٗری کتھا، مردن مقابل چھُ عقل و فہم، شعوٗر۔ یِم ہیٚکہِ ہا نہٕ سُہ بوج تُلِتھ۔ اَمی آو قرآن پاکس منٛز، "الرجال قوامون علی النساء"، مرد چھِ سردار کٕمن پٮ۪ٹھ؟ لایُن چھُنہٕ، یِم دَپان أمِس سردار مطلب گوٚو پِٹاے کرنہِ۔ لایُن چھُنہٕ۔ یِم چھِ محبتہٕ سان سمجھاوٕنۍ، مگر کم از کم کنٹرول چھُ کرٕنۍ۔ کیٛاہ چھُ کرٕنۍ؟ کنٹرول۔ نہ چھُ یِمن لتہٕ مُنڈ کرٕنۍ، نہ چھِ یِم کلس کھالٕنۍ۔ کیٛازِ؟ آدم علیہ الصلوۃ والسلامس یۄس اللہ تعالیٰ حوا علیہ السلام کٔڑ، پٲدٕ کتٮ۪ن کٔڑنس؟ کھوورِ لڑکانہِ نِش۔ أتھِس چھُنہ دِل آسان، چھا؟ اللہ تعالیٰ ہَس ٲس قُدرت، سُہ کرِ ہا کلہٕ پٮ۪ٹھ۔ اللہ تعالیٰ ہَس ٲس قُدرت، سُہ کرِ ہا کھورٕ تل۔ نہ کٔر اللہ تعالیٰ ہن آدم علیہ السلامس حوا سرِ مُبارکہٕ پٮ۪ٹھ، نہ کٔرنس پایہِ نازنیٖن تل۔ کیٛازِ؟ اگر سرِ مُبارکہٕ پٮ۪ٹھ کرِ ہا، تمام زنہِ کھسہِ ہن کلس، دپہِ ہن، "أسۍ کتہِ چھِ درٛامژٕ؟" یِم وسہِ ہن نہٕ بۄن۔ اگر پایہِ نازنیٖن تل کرِ ہنس، مرد کرِ ہن زنٮ۪ن لتھ مُٹھ، دپہِ ہنکھ، "تُہۍ کتہِ چھِو درٛامژٕ؟" مگر قُدرتس پٮ۪ٹھ گژھو قۄربان، ربن کٔر آدمس حوا دِل تل۔ کتہِ؟ کھوڑِ لڑکہٕ، اتہِ چھُنہ دِل۔ یعنی موج اگر چھِ، أمِس دِیِو جگہ کتہِ؟ دِلس منٛز۔ بیٚنہِ چھِ، أمِس دِیِو جگہ دِلس منٛز۔ کوٗر چھِ، أمِس دِیِو جگہ کتہِ؟ مگر کلس مہ کھٲلِو۔ یہِ کٔرِوُن کنٹرول محبتہٕ سان۔ یِم دپنو، "ہے، ژےٚ لوگُتھ آلہِ منٛز رۄنٛگ۔" وۄنۍ اگر تۄہہِ یہِ مہرِنۍ تھٲووٕ ٹینٹس منٛز، اتھ برونٛٹھ کُن کۄس تبٲہی مچہِ، تمیُک چھُنہٕ تۄہہِ انداز۔ یارو دوستو نی فوٹو تُلِتھ۔ اگر خاتوٗن خوٗبصوٗرت ٲس مہرِنۍ، چھا ٹھیٖک؟ تۄہہِ چھا آزمومُت خاندرٕ وِزِ چھُ اللہ تعالیٰ زن سُہ حُسن اکھ تراوان مہرازس تہٕ مہرِنہِ، چھا؟ کیٛازِ گۄناہ چھُنہ معاف گژھان، حُسن اکھ تراوان۔ تۄہہِ چھُنہ باسنٕے أمۍ سٕنٛدٮ۪ن دوستن ہیٚکہِ دوستہٕ سٕنٛدِ گرٕ واجہِ پٮ۪ٹھ بد نظر ؤتھِتھ؟ ہیٚکہِ نہ ؤتھِتھ؟